السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَسہِ چھِ آز کٲشِر کِتاب کھولٕنۍ۔ تہٕ یہِ چھُ کلاس دوٚیمہِ جمٲژ باپتھ، یعنی کلاس سیکنڈ، سبجکٹ کشمیٖری۔ تہٕ ٹاپک چھُ اَسہِ آز، اَسہِ چھُ آز اَمِکۍ سوالات کَرٕنۍ۔ تہٕ یُس اَسہِ پوٚرمُت چھُ، تَمِکۍ سوالات کَرو أسۍ۔ تُہۍ پٔکِو سیٚدِ سیوٚدُے پیج نمبر 6 پٮ۪ٹھ۔ بہتریٖن تہٕ اَصٕل یہِ سوال آز، یہِ چھُ مشق۔ تہٕ سٲنِس سکوٗلَس چھُ ناو گورنمنٹ پرایمری سکوٗل، دارملہ، لُکی پورہ، زون لنگے، ڈسٹرکٹ کپوارہ۔ بچو، تُہۍ چھِو وٕچھان ییٚتہِ یِم شکلہٕ۔ یہِ چھِ اَکھ شکل، یِتھ پٲٹھۍ چھِ بیٛاکھ شکل اَسہِ، یِتھَے پٲٹھۍ چھِ اَسہِ برٛونٛہہ کُن بیٛاکھ شکل۔ تہٕ شکلہِ بۄنہٕ کَنہِ چھِ دِتھ خٲلی جاے، تہٕ ییٚتہِ چھِ دِتھ خٲلی جاے، ییٚتہِ چھِ بیٛاکھ شکل، تہٕ اَتھ کَنہِ چھِ بۄنہٕ کَنہِ خٲلی جاے دِتھ۔ یِتھَے پٲٹھۍ چھِ دِتھ بیٛاکھ شکل۔ تُہۍ ٲسِو یِم پہچاوان، کیٛازِ اَسہِ چھُ یہِ پوٚرمُت پٔتمٮ۪ن ورقن پٮ۪ٹھ چھُ، یعنی پٔتِم سبق، تِم چھِ اَسہِ پٔرمٕتۍ۔ ییٚتہِ چھِ بیٛاکھ شکل، ییٚتہِ چھِ بیٛاکھ شکل، یِتھَے پٲٹھۍ چھِ ییٚتہِ بیٛاکھ شکل، یہِ چھِ سبزی ہُنٛد شکل کیٛاہ تام۔ ییٚتہِ چھِ اَسہِ بیٛاکھ شکل، تہٕ یہِ چھُ پیج نمبر 6 پٮ۪ٹھ، یہِ چھِ بیٛاکھ شکل، ییٚتہِ چھِ بیٛاکھ شکل۔ تہٕ کَرُن کیٛاہ چھُ؟ یہِ چھُ لیکھِتھ، پرٛٮ۪تھ شکلہِ بۄنہٕ کَنہِ لیکھِو اَمیُک ناو۔ یُس تہِ کانٛہہ شکلا چھُ، اَتھ چھُ بۄنہٕ کَنہِ اَمیُک ناو لیکھُن۔ اگر أسۍ وٕچھو ییٚتٮ۪تھ، یہِ چھُ أچھ۔ أسۍ وٕچھو ییٚتٮ۪تھ، ییٚتٮ۪تھ لیکھُن چھُ بۄنہٕ کَنہِ اَتھ منٛز أچھ۔ تہٕ یہِ أچھ اگر نہٕ اَسہِ تَگہِ لیکھُن کینٛہہ، اَسہِ چھُ یہِ پوٚرمُت۔ کَتہِ چھُ پوٚرمُت؟ برونٛٹھ اَسہِ پَتہٕ کَنہِ وٕچھو أسۍ صفن پٮ۪ٹھ، یہِ أچھ کَتٮ۪تھ چھِ اَسہِ۔ تہٕ یہِ کیٛاہ درٛاے أچھ؟ یہِ چھُ پیج نمبر 4 پٮ۪ٹھ۔ أچھ چھِ ییٚتہِ۔ اَتھ چھِ آواز پٮ۪ٹھ کَنہِ، یہِ چھُ آواز نِشان پٮ۪ٹھ کَنہِ، مطلب یَتھ پٮ۪ٹھ کَنہِ یَتھ ہمزہ لۄکُٹ، یعنی یہِ گٔے أچھ۔ تہٕ أسۍ لیکھو ییٚتٮ۪تھ اَتھ بۄنہٕ کَنہِ أچھ، ٲ تہٕ چھ، أچھ۔ تہٕ یِتھَے پٲٹھۍ پَکو أسۍ بیٚیہِ پنٛنِس یِمَن سوالاتَن پٮ۪ٹھ۔ دوٚیِم سوال چھُ آمُت پرٛژھنہٕ، یہِ کِژھ شکل چھِ آمٕژ؟ یہِ چھُ مےٚ باسان، یہِ چھُ شکل اَسہِ وٕچھمٕژ۔ یہِ ژھانٛڈون أسۍ پٔتمٮ۪ن پیجَن پٮ۪ٹھ۔ تہٕ یہِ چھُ آ، تہٕ یہِ چھُ اَسہِ، ییٚتہِ وٕچھو شکل ما چھِ رَلان؟ نہ، ییٚتہِ چھِنہٕ شکل اَسہِ کینٛہہ۔ تہٕ ییٚتہِ چھِنہٕ شکل اَسہِ کینٛہہ، ییٚتہِ چھِ اَسہِ شکل، یہِ کیٛاہ چھُ شکل؟ یہِ چھُ ٹٲچ، یعنی ٹٲچ چھُ۔ ییٚتٮ۪تھ چھُ بۄنہٕ کَنہِ اَسہِ ٹٲچ۔ تہٕ بۄنہٕ کَنہِ لیکھو ییٚتٮ۪تھ أسۍ، یَتھ بۄنہٕ کَنہِ ٹٲچ۔ ٹٲچ پٲٹھۍ لیکھو ٹ، ٲ، چ، چیٖم، ٹٲچ۔ یعنی یہِ چھُ یہِ لفظ ٹٲچ۔ ٹٲچ یِتھ کٔنۍ۔ پَتہٕ چھِ بیٛاکھ شکل، یہِ چھُ گٔر۔ تہٕ أسۍ وٕچھو گٔر کَتٮ۪تھ چھِ۔ تہٕ لیکھو گٔر۔ گاف، پٮ۪ٹھ کَنہِ ترٛاووس ٲ تہٕ رے رَلاوُن پَنُن گٔر۔ تہٕ یُس اَسہِ لَگہِ پَے کہِ یَتھ ہسا چھُ اَسہِ ناو، کُنہِ باسہِ شکل اَسہِ یا یہِ لَگہِ نہٕ پَے کینٛہہ، أسۍ ہٮ۪کو پنٛنِس سبقَس پٮ۪ٹھ گٔژھِتھ، أسۍ ہٮ۪کو تَمِکۍ جواب تَمہِ پٮ۪ٹھ وٕچھِتھ، أسۍ ہٮ۪کو لیکھِتھ صاف صاف۔ یِتھَے پٲٹھۍ چھِ ییٚتٮ۪تھ، یہِ چھُ شکل، تہٕ ہو سکتا ہے یہِ ہیٚکہِ کُکِل ٲسِتھ، یہِ ہیٚکہِ کبوٗتر ٲسِتھ، یہِ ہیٚکہِ کوتُر ٲسِتھ۔ تہٕ کٲشرِس منٛز چھِ وَنان یَتھ کوتُر، یا چھِ وَنان کُکِل۔ تہٕ باسان چھُ مےٚ، اَسہِ چھُ یہِ پوٚرمُت، یہِ وٕچھو کیٛاہ چھُ۔ شک چھُ باسان، اس لیے وٕچھون وارٕ ییٚتہِ ما چھُ یہِ شکلَن منٛز۔ نہ، کینٛہہ چھُنہٕ۔ ییٚتہِ چھُ کاو، یہِ شکلا چھُنہٕ کینٛہہ۔ تہٕ ییٚتہِ چھُنہٕ کینٛہہ۔ تہٕ ییٚتہِ چھُنہٕ کینٛہہ۔ مگر شکل چھُ اَسہِ ییٚتٮ۪تھ کاوٕ سٕنٛز۔ تہٕ أسۍ کَرو کٲم، اَسہِ چھُنہٕ یہِ شکلٕے وٕچھمٕژ کِہیٖنۍ، أسۍ دِمو اَتھ کاوٕ سُنٛد ناو۔ تہٕ تِکیٛازِ اَسہِ چھُنہٕ یہِ پوٚرمُتُے، اَسہِ چھُنہٕ اور آمتُے۔ یہِ گژھِ یِہوٚے شکل آسٕنۍ۔ کِتابہِ وٲلۍ چھُ یہِ سوال پرٛژھمُت سیلبس نٮ۪بر، کیٛازِ شکل چھُنہٕ رَلان کینٛہہ۔ تہٕ ؤلِو، اَتھ لیکھو أسۍ ییٚتٮ۪تھ کوتُر، کیٛازِ کوترَس ہیوٗ چھُ یہِ، شکل چھِنہٕ رَلان کینٛہہ۔ تہٕ ییٚتہِ لیکھِو تُہۍ کوتُر، کاف واو تے ترے، کوتُر۔ یِتھَے پٲٹھۍ ییٚتہِ بیٛاکھ ہٲیِتھ، شکل ہٲیِتھ، یہِ چھِ آبٕچ شکل، تہٕ لیکھو آب، ألِف مد آ تہٕ بیٚیہِ آب۔ ییٚتہِ چھُ بیٛاکھ یہِ شکل، یہِ چھُ ناو، نوٗن ألِف تہٕ واو، ناو۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ ییٚتٮ۪تھ، یہِ چھُ لٲر باسان مےٚ، مگر اَسہِ چھُنہٕ پوٚرمُت، پوٚرمُت چھا، یہِ وٕچھو أسۍ پٔتۍ کِنۍ، کیٛازِ اَل چھِ پوٚرمُت اَسہِ۔ یہِ چھُ مےٚ باسان، یَتھ منٛز چھُ اَسہِ، یہِ دۄن پَشَن پٮ۪ٹھ چھِنہٕ تھاوٕنۍ اَسہِ لَتھ کینٛہہ، أسۍ وٕچھو اَتھ اَصٕل کیٛاہ روزِ اَتھ۔ ؤلِو پَکو أسۍ پٔتمہِ سبقَن دِمو نظر۔ ییٚتہِ چھِنہٕ اَسہِ شکل کینٛہہ، ییٚتہِ چھِنہٕ یہِ شکل اَسہِ کینٛہہ۔ ٹاٹھیو بَچو، ییٚتہِ چھِنہٕ اَسہِ یہِ شکل کینٛہہ۔ یہِ کیٛاہ چھِ شکل؟ یہِ کیٛاہ چھُ یہِ شکل؟ یہِ چھُ اَل۔ ہُتہِ چھُ باسان لٲر، کیٛازِ اَتہِ چھِ لۄکٕٹ شکل تہٕ بیٚیہِ چھِس منٛزٕ رٕکھٕ ترٛٲیِتھ۔ ییٚتہِ چھِ أسۍ رنٛگ بٔرِتھ برابر اَتھ، تہٕ یہِ چھُ اَل ییٚتہِ کوٚرمُت اَسہِ۔ اس لیے پَکو ییٚتہِ أسۍ اَتھٕے صفَس پٮ۪ٹھ۔ ییٚتہِ چھِ منٛزٕ ترٛٲمٕتۍ سارے سفید لَرٕ، یِم ترٛٲمٕتۍ رٔٹھ ہِش۔ یہِ باسان لٲر، مگر ییٚتہِ لیکھُن چھُ اَسہِ اَل، پوٚرمُت چھُ اَسہِ اَل۔ ألِف زبر پٮ۪ٹھ کَنۍ تہٕ لام اَل۔ یِتھَے پٲٹھۍ چھِ ییٚتہِ رَز۔ ییٚتہِ لیکھو رے تہٕ زے، پٮ۪ٹھ ترٛاوو ریس زبر۔ کَٹھ چھُ، یہِ وٕچھو کَٹھ کِتھ پٲٹھۍ لیکھُن۔ ؤلِو بَچو، یہِ وٕچھون کَتٮ۪تھ چھُ اَسہِ۔ ییٚتہِ چھُنہٕ اَسہِ کینٛہہ، تہٕ یَتھ پیجَس پٮ۪ٹھ تہِ چھُنہٕ اَسہِ کینٛہہ، یَتھ صفَس پٮ۪ٹھ چھُنہٕ اَسہِ کینٛہہ۔ یہِ کیٛاہ چھُ ییٚتہِ اَسہِ یہِ کَٹھ؟ کِتھ پٲٹھۍ لیکھون؟ کاف پٮ۪ٹھ کَنۍ چھِ ترٛاوُن زبر تہٕ پَتہٕ چھِ ٹھٲو، یہِ رَلٲیِتھ لیکھُن گوٚو کَٹھ۔ ٹاٹھیو بَچو، پَکو أسۍ بیٚیہِ اَتھ جایہِ، لیکھون بۄنہٕ کَنہِ کھٔڑِس جایہِ کَٹھ۔ یِتھَے پٲٹھۍ چھِ ییٚتٮ۪تھ اَسہِ پٔج، یہِ لیکھون پٔج۔ تَگہِ نہٕ لیکھُن، أسۍ پَکو یِتھَے پٲٹھۍ، ییٚمہِ طریٖقہٕ أسۍ پَکان چھِ، وٕچھِتھ پَکو کہِ اَسہِ کِتھ پٲٹھۍ لیکھٕنۍ چھِ یہِ پٔج، یہِ کیٛاہ چھِ پٔج۔ پَجہِ چھِ زٕ قٕسٕم، اَکھ چھِ یَتھ تھَپہِ دار پٔج، تہٕ یُس اَسہِ پرٛژھمُت آمُت چھُ، یہِ چھُ اَسہِ بٔڑ پٔج، یعنی اَکھ گوٚو پھُت، بیٛاکھ گٔے پٔج، تہٕ یہِ تہِ چھِ پٔج اَسہِ۔ تہٕ پھُت ہٮ۪کو أسۍ ؤنِتھ، اگر باسہِ لۄکُٹ، مگر لیکھُن چھُ اَسہِ پٔج۔ پٔج کِتھ پٲٹھۍ لیکھون؟ پٔج لیکھون پے جیٖم ٲ ترٛاوَتھ پٮ۪ٹھ کَنۍ، پٔج۔ تہٕ لیکھون پٔج۔ یِتھَے پٲٹھۍ چھِ ییٚتٮ۪تھ دٲن، بۄنہٕ کَنہِ لیکھوس دٲن۔ تہٕ یِتھَے پٲٹھۍ چھِ ییٚتٮ۪تھ ٲس، تہٕ ییٚتٮ۪تھ لیکھو أسۍ ٲس۔ ٹاٹھیو بَچو، مےٚ چھِ وۄمید تۄہہِ آسیو أزیُک یہِ سبق آمُت، یِم زَن سوالات ٲسۍ اَسہِ، پیج نمبر اوس اَسہِ یہِ 6، تہٕ مشق ٲس اَسہِ یہِ، عنوان اوس اَسہِ مشق۔ مےٚ چھِ وۄمید تۄہہِ آسیو أزیُک سبق آمُت پسنٛد، تہٕ صُبحَس سَمکھو أسۍ بیٚیہِ بیٛاکھ کانٛہہ عنوان ہٮ۪تھ۔ بیٚیہِ خۄدایَس حوالہٕ۔ خدا حافظ۔